चूडं द्रौपदेन पुत्रेण तव शेषेण धीमता। अत्र शूरा महेशासा भीम अर्जुन समा युधि। ययौ दानविराटौ च द्रुपदौ च महारथौ। धृष्टकेतूंश्च केतनौ काशीराजौ च वीरवान्। पुरुकुत्सं च भोजं च सौभं च नरपुङ्गव। धृष्टकेतूंश्च केतनौ काशीराजौ च वीरवान्। सौभद्रौ द्रौपदेयौ च सर्व एव महारथाः। सञ्जय उवाच। एवमुक्तो हृषीकेशो गुडाकेशो परन्तप। ययौ दानविराटौ च द्रुपदौ च महारथौ। एवमुक्तो हृषीकेशो गुडाकेशो परन्तप। सञ्जय उवाच। ययौ दानविराटौ च द्रुपदौ च महारथौ। एवमुक्तो हृषीकेशो गुडाकेशो परन्तप। सौभद्रौ द्रौपदेयौ च सर्व एव महारथाः। ॐ नमः शिवाय, ॐ नमः शिवाय। जय हो योगेश्वर कृष्ण। जय हो योगेश्वर कृष्ण। मामकाः पाण्डवाः चैव किमकुर्वत सञ्जय। सञ्जय उवाच। दृष्ट्वाथ पाण्डवानीकं व्यूढं दुर्योधनस्तदा। आश्चर्यं वपुः सङ्गीतं राजा वचनं महाब्रीहि। पश्यतां पाण्डुपुत्राणामाश्चर्यं महती च मम। व्यूढं द्रौपदेन पुत्रेण तव शेषेण धीमता। अत्र शूरा महेशासा भीम अर्जुन समा युधि। ययौ दानविराटौ च द्रुपदौ च महारथौ। एवमुक्तो हृषीकेशो गुडाकेशो परन्तप। ययौ दानवौ च द्रुपदौ च द्रौपदेयौ च महारथौ। सर्व एव महाभक्ता द्रौपदौ च महारथाः। یادٕے چھُنہٕ، سُہ کَتہِ چھُے ژےٚ تھٲومٕژ؟ کِتاب کَتہِ چھے تھٲومٕژ؟ اہنہِ، کِتاب کَتہِ چھے تھٲومٕژ؟ کِتابہِ پٮ۪ٹھ پٔرۍزِ بیان۔ اَہَن، وۄنۍ۔ راماین گرِ خبر۔ گرِ کِتاب، اچھا۔ راماین ییٚتہِ گیٖتا، شرمد بھاگوت گیٖتا۔ چلو، بہٕ اَنَے اُتپل کول صٲبَس نِش شرمد بھاگوت گیٖتا، بہٕ کَرے تٔمِس ٹیلی فون۔ एवमुक्तो हृषीकेशो गुडाकेशो परन्तप। एवमुक्तो हृषीकेशो गुडाकेशो परन्तप। ययौ दानवौ विराटौ च द्रुपदौ च महारथाः। اکھ اکھ چھُ یِوان یاد۔ اکھ اکھ چھُ پٮ۪وان یاد، باقٕے چھُ پَتہٕ مٔشِتھ گژھان۔ مٔشِتھ گژھان، مٔشِتھٕے چھُ۔ چلو، بہٕ اَنَے کِتاب، اَنَے ژےٚ وۄنۍ۔ ییٖتیٛاہ کالہٕ گوٚو۔ اَہَنہِ، 50 ؤرِین ہُنٛد، 30، 40 ؤرِین ہُنٛد، 50 ؤرِین ہُنٛد کٔشیٖرِ منٛز برونٛٹھ کَنہِ۔ یُتھُے 15-16 ؤرِش ٲسٕس، پنڈت جی یَس نِش ٲسٕس بھگوت گیٖتا پَران۔ ژٕ ٲسکھا پۄرشارٕے پَران تَمہِ ساتہٕ؟ پَران درٛبیار۔ درٛبیارا؟ کَتہِ درٛبیار؟ اچھا، اچھا، درٛبیار گرِ ٲسٕکھ پَران ژٕ، پنڈت جی یَس نِش شرمد بھاگوت گیٖتا پَران۔ ٲسٕس گۄڈٕنٮ۪تھ پرٛیر پَران، پَتہٕ ٲسٕکھ بھگوت گیٖتا وَنان۔ اچھا، گۄڈٕنٮ۪تھ ٲسۍ ژٕ پرٛیر پَران، پرٛیر کُس ہِش ٲس پَران؟ پرٛیر ہا پَران ٲسۍ۔ اچھا، پرٛیر ٲس پَران، پَتہٕ ٲسۍ شرمد بھاگوت گیٖتا پَران پنڈت جی یَس نِش۔ اُٹھے جاگہ بسا، واریاہ ٲسۍ، واریاہ ٲسۍ یِم۔ بس وٕچھ پَتہٕ کیٛاہ، پَتہٕ چھِنہٕ، پَتہٕ دوٚپُکھ کہِ یہِ چھُ غلط۔ کٔشیٖرِ منٛز ٲسۍ بَٹہٕ پَران، آز 50 ؤری برونٛٹھ شریمد بھاگوت گیٖتا۔ 60 ؤری، آ۔ 50، 60 ؤری۔ پنڈت جی۔ ہاں، پتہٕ دوٚپُکھ، پتہٕ چھُو نہٕ پرُن۔ پنڈت جی۔ پتہٕ دوٚپُکھ، ژھٕنِکھ سٲری بٹے کٔڑِتھ تتہِ۔ پنڈت جی چھُ آسان پرناوان۔ سٲری ژھٕنِکھ کٔڑِتھ، ہاں؟ یہِ چھُس بہٕ ٹِکرال مامن وننٲومٕژ، ہے کرشن، ہے یادو، ہے سکھیتی، گووِند دامودر۔ اچھا، ٹِکلارن۔ یہِ اوس اَسہِ سارنٕے کورٮ۪ن دَپان، مرتے دم تک یہ صبح سویرے بولنا چاہے۔ نیند سے اٹھ کے پھر منہ ہاتھ دھو کے یہ بولنا چاہے۔ ہاں، گُڈ۔ یہ سب بھگوت گیتا ہے۔ بس پتہٕ اوس مےٚ ڈیڈی وَنان، ژٕ چھَکھ دۄن سٕترَن منٛز بھگوت گیتا پَران، ژےٚ چھُے کمال، ژٕ کَتہِ چھَکھ یہِ بھگوت گیتا أنمٕژ ییٖژاہ؟ کمال۔ دوٚپمَس، یہِ نہٕ مےٚ، یہِ چھَس بہٕ پَنٕنۍ گۄرَن پَرنٲومٕژ، ٹِکلال مامَن۔ ٹِکلال مام اوسا تٔمِس ناو؟ ٹِکلال مام اوس میٲنِس۔ ٹِکلال مام یُس ہے ماسٹر جی اوس؟ ماسٹر جی اوس، آ، یہِ اوس پَرناوان۔ گُڈ۔ بیٛاکھ اوس پنڈت جی۔ درٛبیار؟ پنڈت جی اوس پَرناوان یِہوٚے یہِ۔ درٛبیارے کِنہٕ پُشار؟ نہ، درٛبیار، درٛبیار۔ تَتہِ ٲسا اوٗش تہِ آسان تَمہِ ساتہٕ؟ آ، سۄ تہِ ٲس تَمہِ ساتہٕ، پَتہٕ اوس یہِ، پَتہٕ گٔے سۄ نٮ۪بَر، پَتہٕ اچھا، اوٗشا موزا، ٹھیٖک چھُ۔ پَتہٕ پوٚر مےٚ ہُتہِ۔ چلو، گرٛیٹ، گرٛیٹ۔ گاڈ، مزہ آ گیا۔ Thank you. جے ہو، جے ہو، یوگیشور کرشن کی جے ہو۔ رتن بھوشن پربھاکر کوٚرُتھ ژےٚ؟ ہُتہِ کالجہِ تَتہِ اوس نا اَتہِ۔ کَتہِ مولا؟ آر سی پنڈتَس ٲس کوٗر موٗمٕژ تہٕ پَتہٕ کَتہِ پوٚرُتھ؟ تٔمۍ سٕنٛدِسٕے ناوَس کھوٗل تٔمۍ پَتہٕ سُہ کالیج رتن بھوشن پربھاکر تَمی ؤری۔ اچھا۔ آ، بہٕ کھٔژٕس نٔیمہِ جمٲژ، مےٚ کوٚرُن دود ٹایفایڈ تہٕ مےٚ ہیوٚک نہٕ پَتہٕ دِتھٕے۔ پَتہٕ پوٚر مےٚ شٮ۪نٕے رٮ۪تَن منٛز دیُت مےٚ سُہ یونیورسٹی امتحان تہٕ گٔیَس پاس۔ Very good, excellent. Ratan, پَتہٕ دوٚپَے گری بیٚہہ، وۄنۍ چھےٚ نہٕ نوکری کَرنی۔ وۄنۍ چھےٚ نہٕ نوکری کَرٕنۍ، ژھٕنٲوٕکھ گری بیٚہنٲوِتھ۔ مٲنۍ ٲسٕم تھاوان کَلَس تیٖل دِتھ تہٕ سورُے مَس اوسُم گوٚمُت، پَتہٕ ٲسٕم ٹھوٗل دِوان۔ اگر تَمہِ ساتہٕ آسی ڈَنٛڈٕ کوٚڑمُت سارنٕے، مےٚ چھُ نوکری کَرٕنۍ، بہٕ کَماو پانہٕ پَتہٕ ٲسٕم تھاوان یِہے، یِتھ پٲٹھۍ سٲری یہِ نا پوٗژ گٔنٛڈِتھ، کَلَس ٲسٕم پوٗژ تھاوان گٔنٛڈِتھ۔ یِتھ پٲٹھۍ وٕنکیٚس سٲری کورِ چھِ کَران۔ بس چلو، ٹھیٖک چھُ۔ God is great. مہلا مہاوِدیالے ٲسٕس۔ پَتہٕ ٲسٕکھ مہلا مہاوِدیالے پَران، آ۔ رتن بھوشن۔ پرورشن۔ مےٚ چھِ تٔتھۍ رتن بھوشن پربھا۔ مےٚ چھِ سۄ تہِ پٮ۪ٹھ نَے؟ مےٚ چھِ ڈاکٹر محمد آیہِ، جلال دیٖن، قریشیا، تِم آسہٕ مےٚ پرنسپل تَمیُک، آ، ییٚتہِ چھِم دیُتمُت۔ جُبلی ہال چھُم دیُتمُت۔ کَتہِ، کٔشیٖرے؟ جُبلی ہال چھُم ییٚتہِ دیُتمُت۔ ایٚگزام دیُتمُت؟ یہِ ایٚگزام دیُت ییٚتہِ۔ ایس پی کالیج، امر سنگھ کالیج، ییٚتہِ چھِ مےٚ دِتمٕتۍ امتحان۔ گُڈ۔ مےٚ چھِ پانٛژھ امتحان دِتمٕتۍ، کٔرۍ مےٚ آز 60 ؤری برونٛٹھ۔ پانٛژھ امتحان۔ Thank you. Middle تہِ کوٚرمُت پاس۔ God bless. مِڈلَس تہِ گٔیَس، مِڈل تَتہِ اوس سانہِ وقتہٕ یونیورسٹی۔ جے ہو، جے ہو۔ تَتہِ چھُ اَسہِ تٔمی تۄلجِگرِ ہٕنٛدۍ بوبوٗجِیَن اوٚنمُت سورُے۔ تۄلجِگرِ ہٕنٛدِ بوبجہِ۔ تَتہِ کیٛاہ ٲس اَسہِ خبر، سورُے اوٚنمُت، فایِو سٹار ہوٹلٕے اوٚنُن۔ گُڈ۔ سورُے چھُن اوٚنمُت یِمَے، یِم، تَمہِ زانَن وٕنہِ سپرِچ پیالہٕ کَپ وَپ سورُے اوٚنمُت۔ اچھا، تۄلجِگرِ ہٕنٛدِ۔ ٹی سیٹ وی سیٹ أنۍ مےٚ سورُے، کَرے اَسہِ گۄلاب جامَن تیار۔ گُڈ۔ بیٚیہِ کَرے مَژھِ تیار، بیٚیہِ کَرے یہِ، اوس امتحان۔ 60, 70 years back. کھانا پکائی ٲسۍ تَتہِ۔ Remembering 60, 70 years vividly. Vividly and clearly, clarity of thought, clarity of vision. 55 منٛز چھُ مےٚ دیُتمُت۔ This mind is the supercomputer on this mother earth. 1955 چھُ مےٚ دیُتمُت مِڈل۔ 1955 منٛز؟ مِڈل۔ طوفان۔ تٔتھۍ منٛز درٛایَس بہٕ سیکنڈ ڈِوِجن۔ گوٚو 70 years, 75 years back. Thank you. God bless, God bless. جے ہو ماتا رگنا کی جے۔ پَتہٕ دیُتُم رتن بھوشن پربھاکر تہِ۔ جے ہو ماتا رگنا کی اینڈ یوگیشور کرشن جی کی۔